أکیٛاہ زٮ۪تہٕ گوٚو اَسہِ تیار، یہِ چھِو تُہۍ وٕچھان زٮ۪تہٕ۔ یہِ گوٚو 2-3 مِنٹَن منٛز گوٚو اَسہِ تیار۔ وۄنۍ چھِ یہِ کانٛگرِ اَسہِ ترٛاوُن، أکیٛاہ أسۍ ترٛاوو أسۍ یہِ کانٛگرِ۔ بسم اللہ الرحمن الرحیم، السلام علیکم۔ تُہۍ چھِو میٲنۍ یوٗٹیوٗب چینل وٕچھان رنگا رنگ، یِنہٕ یِوان ٲسِو تنگ۔ خوش آمدید چھُ تۄہہِ سارنٕے دوستن بیٚیہِ اَکہِ پھِرِ۔ آز چھُ وَندٕ چلان، وَندَس سۭتۍ سۭتۍ چِلَے کلان، چِلَے کلانَس منٛز چھِ واریاہ سردی آسان اور سردی منٛز چھِ اَسہِ کٲشرٮ۪ن پٮ۪وان واریاہ چیٖزَن ہٕنٛز ضوٚرَتھ، یِم اَسہِ گرم تھاوَن، خاص کر کانٛگرِ ہٕنٛز ضوٚرَتھ۔ کانٛگرِ چھِ پٮ۪وان پَتہٕ نار بَرنہٕ خٲطرٕ، مطلب، اَتھ چھِ پٮ۪وان نارٕچ ضوٚرَتھ۔ واریاہ گَرٕ چھِ نار زالان آز دانَس کِہیٖنۍ، تِم چھِ ژِنہِ بَناوان، پَتہٕ چھِ تِمَن ژِنٮ۪ن زٮ۪تہٕ ترٛاوان۔ تَتھ زٮ۪تہٕ ترٛاونہٕ خٲطرٕ چھِ تِم کَران کٲم، یا اَنان ٹھُلہٕ گَتہٕ، یا اَنان سُہ بوٗرٕ، سُہ ترٛاوان، پَتہٕ پٮ۪وان پھُکٕنۍ۔ تہٕ تَمہِ سۭتۍ چھِ، مطلب، پٮ۪وان پھُکٕنۍ سُہ، واریاہ مُشکِل چھِ، سَہَل سَہَل چھُنہٕ سُہ زٮ۪وان سُہ کانٛگٕر کِہیٖنۍ، تَتھ چھِ لَگان ٹایم۔ تہٕ بہٕ ہیٚچھناوو تۄہہِ آز سَہَل تہٕ آسان طریٖقہٕ، یہِ زٮ۪تہٕ کِتھ کٔنۍ چھُ بَناوُن، بیٚیہِ کانٛگٕر آسہِ واریاہ جلدی، مطلب، زٮ۪وان، وُشنیر آسہِ دِوان کانٛگٕر۔ تہٕ واریاہ یِم نفر چھِ اَسہِ، یِم مسجد چھِ گژھان صُبحٲے، تِہِنٛدِ خٲطرٕ تہِ چھُ یہِ ضروٗری۔ بیٚیہِ یِم نہٕ نار آسان دانَس زالان، تِہِنٛدِ خٲطرٕ چھُ ضروٗری۔ مسجد یِم نفر چھِ گژھان، تِم چھِ گرِ، مطلب، کانٛگٕر نِوان، پَتہٕ چھِ آسان تِم مسجد منٛز تہِ پھُکان سُہ کانٛگٕر، کیٛازِ سُہ ما چھِ سَہَل سَہَل زٮ۪وانی، تِم چھِ آسان پَتہٕ مسجد منٛز تہِ پھُکان۔ تہٕ تِہِنٛدِ خٲطرٕ تہِ چھُ یہِ ضروٗری کہِ بہٕ ہیٚچھناوو تۄہہِ آز کِتھ کٔنۍ چھُ یہِ سَہَل تہٕ آسان طریٖقہٕ تہٕ یہِ کانٛگرِ نار بَناونُک۔ تہٕ اَمہِ خٲطرٕ چھِ اَسہِ اَکھ پَلیٹ ضوٚرَتھ، تہٕ بہٕ ہیٚچھناوو تۄہہِ کِتھ کٔنۍ بَنہِ یَتھ پَلیٹَس منٛز یہِ زٮ۪تہٕ۔ تہٕ پٔکِو تیٚلہِ برٛونٛہہ کُن۔ یَتھ کانٛگرِ بَرِ اَسہِ یِم ژِنہِ، یَتھ چھُ اَسہِ زٮ۪تہٕ ترٛاوُن۔ اَمہِ خٲطرٕ چھِ اَسہِ یہِ اَکھ پَلیٹ، وَنیو مےٚ تۄہہِ پَلیٹ چھِ ضوٚرَتھ۔ اَتھ پَلیٹَس چھِ اَسہِ یِم ژِنہِ ترٛاونہِ منٛز۔ یہِ ژِنہِ، یِم چھِ زۄجہِ ژِنہِ، تھوڑا اگر ویوٚٹھ آسہِ، تھوڑا موٗر دِنۍ یِمَن، زۄجہِ ژِنہِ۔ تہٕ یہِ چھُ ترٛاوُن منٛز، یہِ چھُ تھاوُن وۄنۍ گیسَس پٮ۪ٹھ۔ وۄنۍ ہاوٕ بہٕ تۄہہِ کِتھ کٔنۍ گژھِ یہِ تیار۔ پٔکِو۔ یہِ پَلیٹ تھوٚو اَسہِ گیسَس پٮ۪ٹھ، یَتھ چھُ اَسہِ وۄنۍ گیس زالُن تہٕ یہِ گژھِ اَسہِ وۄنۍ تیار 2-3 مِنٹَن منٛز۔ تَمہِ پَتہٕ چھِ اَتھ یہِ کانٛگرِ ترٛاوُن اَسہِ تہٕ پَتہٕ چھِنہٕ یہِ کانٛگٕر پھُکنٕچ ضوٚرَتھ کینٛہہ۔ یِم تہِ صُبحٲے مسجد آسَن گژھان، تِمَن پَزِ یِہوٚے، مطلب، یِتھَے پٲٹھۍ زٮ۪تہٕ بَناوُن۔ تہٕ بیٚیہِ یِمَن نہٕ دانَس آسَن نار زالان تہٕ تِہِنٛدِ خٲطرٕ تہِ چھِ یہِ سَہَل تہٕ آسان طریٖقہٕ۔ بہٕ چھُس پانہٕ یہِ استعمال کَران تہٕ تَوَے دوٚپ مےٚ، یہِ اَتھ پٮ۪ٹھ بَناوو ویٖڈیو تہٕ یِمَن مُشکِل آسہِ گژھان صُبحٲے یہِ زٮ۪تہٕ بَناوُن، تِمَن خٲطرٕ چھُ سَہَل تہٕ آسان طریٖقہٕ۔ بہٕ ہاوو پَتہٕ چھِ یہِ چَمچہٕ سۭتۍ یَتھ یہِ زٮ۪تہٕ ترٛاوُن، یُتھُے یہِ تیار گژھِ 2-3 مِنٹَن منٛز۔ أکیٛاہ زٮ۪تہٕ گوٚو اَسہِ تیار، یہِ چھِو تُہۍ وٕچھان زٮ۪تہٕ۔ یہِ گوٚو 2-3 مِنٹَن منٛز گوٚو اَسہِ تیار۔ وۄنۍ چھِ یہِ کانٛگرِ اَسہِ ترٛاوُن، أکیٛاہ چھِ ترٛاوو أسۍ یہِ کانٛگرِ۔ أڑۍ چھِ سُہ یہِ بوٗر تہِ ترٛاوان، مگر تَمہِ سۭتۍ چھُ پَتہٕ دُہ وۄتھان، ییٚمہِ سۭتۍ نہ چھُ دُہُے وۄتھان تہٕ نہ چھُ پَتہٕ کانٛگٕر پٮ۪وان پھُکنی۔ تہٕ یہِ چھُ سَہَل تہٕ آسان طریٖقہٕ۔ صرف چھُ گیسَس 2-3 مِنٹَن یہِ تھاوُن، گیسَس پٮ۪ٹھ تھاوُن یہِ پَلیٹ، تہٕ اَمہِ خٲطرٕ چھِ بَس یِہوٚے گیس چیٖز ضوٚرَتھ تہٕ باقٕے چھُنہٕ کِہیٖنۍ کَرُن۔ یہِ چھُ سَہَل تہٕ آسان طریٖقہٕ، خاص کر یِم صُبحٲے مسجد چھِ گژھان، یِمَن چھِ پٮ۪وان پَتہٕ کانٛگٕر پھُکٕنۍ، بیٚیہِ یِم نہٕ دانَس آسان نار زالان، تِہِنٛدِ خٲطرٕ تہِ۔ تہٕ بہٕ چھُس پانہٕ یہِ استعمال کَران، یہِ کیٛاہ وٕچھان چھِو تُہۍ۔ کانٛگٕر گٔے أسۍ وٕنۍ تَپٕنۍ لایق، کٔرۍتو وۄنۍ دۄیہِ خٲرا۔ اُمید چھم تۄہہِ آسیو أزیُک ویٖڈیو پسنٛد آمُت تہٕ بہٕ چھُس پانہٕ یِتھَے پٲٹھۍ زٮ۪تہٕ بناوان کانٛگرِ تہٕ یہِ چھُ سہل تہٕ آسان طریٖقہٕ گژھان۔ تہٕ اجازت ہٮ۪نہٕ برونٛٹھ تۄہہِ سارنٕے دوستن چھُ گُزٲرِش، اگر تُہۍ گرِ پننٮ۪ن کانٛگرٮ۪ن یہِ زٮ۪تہٕ بنٲیِو یِتھَے پٲٹھۍ، تَمہِ برونٛٹھ کٔرۍزیو میٲنۍ چینل سبسکرایب تہٕ گھنٹی ہُنٛد بٹن تہِ دبٲیزیو۔ ییٚمہِ ساتہٕ تہِ بہٕ کانٛہہ تہِ ویٖڈیو اپلوڈ آسہٕ کران، تۄہہِ آسیو نوٹِفِکیشن واتان۔ اگر تُہۍ یہِ ویٖڈیو فیس بُکس پٮ۪ٹھ چھِو وٕچھان تہٕ پیج کٔرۍزیو لایک تہِ تہٕ فالو تہِ۔ تہٕ أزکِس ویٖڈیوَس منٛز گوٚو بس آز یُتُے۔ پنُن تھٲیزیو خیال، میانہِ چینلہِ ہُنٛد تہِ تھٲیزیو خیال۔ سمکھو نٔیِس ویٖڈیوَس منٛز، توٚتام تُہۍ تہٕ بہٕ خۄدایَس حوالہٕ۔